السلام علیکم۔ بہٕ چھُس وٕنکیٚس استنبولَس منٛز۔ یُس مےٚ پٔتھۍ کِنۍ وٕچھان چھُ، یہِ چھِ آیا صوفیہ جامع، یَتھ أسۍ اِنٛگلِش پٲٹھۍ ہایا صوفیہ چھِ وَنان۔ یہِ چھُ آمُت بَناونہٕ، یُس وٕنکیُک پرٛزنٛٹ سٹرکچر چھِ، 537 منٛز چھُ آمُت یہِ بَناونہٕ۔ تَمہِ برونٛٹھ تہِ آیہِ یہِ بَناونہٕ، 360 منٛز اوس لٔکرِ ہُنٛد بَناونہٕ آمُت، سُہ دوٚد۔ پَتہٕ 460 منٛز آو بیٚیہِ بَناونہٕ ماربلُک، سُہ آو بیٚیہِ ڈیسٹرٛاے کَرنہٕ۔ مگر یُس وٕنکیٚس پرٛزنٛٹ سٹرکچر چھِ، یہِ چھِ 517 منٛز آمُت بَناونہٕ اَکہِ کرسچن کہِ طرفہٕ۔ پَتہٕ یہِ اوس گۄڈٕ آرتھوڈاکس چرچ، پَتہٕ بَنیو یہِ رومن بیزنٹاین چرچ۔ پَتہٕ یُتھُے 1453 منٛز سلطان محمد فتحن یہِ جاے فتح کٔر، پَتہٕ بَنٲوٕکھ یہِ مٔشیٖد۔ تٔمۍ ہیٚژ یہِ پراپرٹی مٔلۍ، پَتہٕ کٔرٕن أکِس وقفَس، أکِس ٹرسٹَس حوالہٕ۔ یُتھُے ٹرکِچ اَکھ رِپبلک بَنے 1935 منٛز، پَتہٕ آیہِ یہِ جاے أکِس میوٗزیَمَس منٛز کنوٲرٹ کرنہٕ۔ مگر یِم لُکھ ٲسۍ، تِم ٲسۍ نہٕ اَتھ تہِ سۭتۍ واریاہ خۄش کینٛہہ۔ تِم ٲسۍ بار بار گورمٮ۪نٛٹَس کران گُزٲرِش کہِ یہِ بَنٲوِن واپَس مٔشیٖد۔ ییٚمہِ ؤری 2020 منٛز آیہِ یہِ پَتہٕ مٔشیٖد بیٚیہِ بَناونہٕ۔ تہٕ تۄہہِ ہاوٕ بہٕ أزکِس ویٖڈیوَس منٛز یہِ کِتھ کٔنۍ چھِ سٹرکچر، یِم اَتھ ژور مینار چھِ، یِم کِتھ کٔنۍ پَتہٕ لیٹر بَناونہٕ سلطان محمدٕنۍ طرفہٕ، کیٛازِکہِ یُس اَصلی آیا صوفیہ چھِ، تَتھ منٛز چھِنہٕ یِم ژور مینار کینٛہہ، کیٛازِکہِ یُس مینار چھِ، یہِ چھِ اَکھ اِسلامُک اَکھ سِمبل آسان۔ ؤلِو، تیٚلہِ کَرو یہِ ویٖڈیو شروٗع۔ یُس آیا صوفیہ مٔشیٖد ہِنٛدۍ یِم مینار چھِ، یِہٕنٛز تھزر چھِ 60 میٖٹر، یَتھ أسۍ کٔشیٖرِ کِنۍ حِسابَس منٛز وَنو، یِم چھِ 200 پھٕٹہٕ زیٖٹھۍ۔ بیٚیہِ یُتھُے آیا صوفیہ چرچ ییٚلہِ بَناونہٕ آمُت چھُ گۄڈٕنِچ لَٹہِ، یُس اَمیُک گُمبد چھِ، یہِ چھُ آمُت تِتھ کٔنۍ بَناونہٕ، یُتھُے اَتھ آفتابٕچ لایِٹ چھِ پٮ۪وان، یہِ چھِ پھٔہلان، یِتھ کٔنۍ بَجہِ کَنیو پٮ۪ٹھ لۄکچَن کَنٮ۪ن چھِ آب پَکان۔ مگر ییٚتہِ چھِ آبہٕ کہِ بدلہٕ آفتابٕچ لایِٹ یِوان استعمال کرنہٕ، یُس اَکھ خۄدایہِ ہُنٛد اَکھ تصوُر چھُ اِنسانَس دِوان۔ بیٚیہِ یُس آیا صوفیہ چھِ، یُتھُے یہِ بَناونہٕ آو، اَمہِ پَتہٕ آو اَمہِ پٮ۪ٹھٕ واریاہَن چیٖزَن اَمیُک اِلہام ترٛاونہٕ، چاہے تِم مُسلمان مٔشیٖد آسَن یا تِم باقٕے کانٛہہ چرچ چھِ، تِم آسَن۔ یُتھُے بہٕ 2016 منٛز یور گۄڈٕنِچ لَٹہِ آس، مےٚ پیٚیہِ 700 رۄپیہِ ٹِکَٹ دِنۍ، کیٛازِکہِ تَمہِ وِزِ اوس یہِ اَکھ میوٗزیَم، بیٚیہِ ٲس اَتھ اٮ۪نٹرٛنٕس فیٖس۔ مگر آز آس بہٕ، آز چھِ خٲلی وضوٗ کَرُن تہٕ اَندَر اَژُن۔ یُس آیا صوفیہ چھِ، یہِ چھِنہٕ خٲلی اَکھ عبادت گاہ کینٛہہ، یہِ چھِ اَکھ سِمبل، یَتھ أسۍ وَنان چھِ، یہِ چھِ اَکھ طاقتٕچ اَکھ نِشاندہی۔ یُتھُے تَمہِ وِزِ یِم بیزنٹیٖن ایمپایر اوس، یہِ اوس پنٛنِس عروٗجَس پٮ۪ٹھ۔ یِم ٲسۍ ہاوان تیُتھ چیٖز بَناوُن، یُس یَتھ دُنیاہَس منٛز لَبنہٕ اوس یِوان۔ بیٚیہِ چھِ سۭتۍ سۭتۍ اَکھ کرسچینِٹی مِتھولوجی تہِ سۭتۍ آمٕژ، کیٛازِکہِ یُس تہِ ریٚلِجَس مِتھولوجی چھِ آسان یا دیٖنی خرافات یَتھ أسۍ وَنان چھِ، اَتھ منٛز چھِ آسان، یُس تہِ کانٛہہ عبادت گاہ چھِ آسان، یُتھُے اَتھ اِنسان اور اَژِ، یہِ گژھِ دُنیا نِش ژھٮ۪نُن، أمِس گژھِ دُنیا نِش تعلُقات ژھٮ۪نُن تہٕ بیٚیہِ گژھِ یہِ گژھُن بیٚکِس دُنیاہَس منٛز واتُن۔ یِتھَے کٲٹھۍ یہِ وٕچھان چھِو تُہۍ، یِمو کِتھ کٔنۍ چھِ اَتھ تِتھ کٔنۍ آرٹ بَنومُت، تِتھ کٔنۍ ڈِزاین بَنومُت، یُتھُے اَکھ اِنسان اَندَر اوس اَژان، تَمہِ وقتہٕ سوٗنٛچِو تُہۍ، ییٚلہِ یہِ آز برونٛٹھ 1500 ؤری بَنومُت اوس، لُکھ ٲسۍ گژھان حٲران، یِم ٲسۍ گژھان دُنیا نِش کَٹ۔ یُس اَتھ تہِ گُمبد چھِ یِوان بَنومُت، یُس اَتھ أنٛدرٕ کٲم چھِ کٔرِتھ، یِم ماربل چھِ لٲگِتھ، تُہۍ چھِو ہٮ۪کان وٕچھِتھ۔ گوٚو ووٗمٮ۪ن اٮ۪نٹرٛنٕس چھِ یَپٲرۍ، رایٹ سایڈ اَژوُنُے۔ وٕنکیٚس چھِ ییٚتہِ چَلان۔ یُس یَتھ آیا صوفیہ چھِ، اَتھ چھِ 361 دروازٕ۔ یِم اَتھ لۄکٕٹۍ لۄکٕٹۍ دروازٕ چھِ، تِم چھِ 361۔ یُتھُے أسۍ اَندَر چھِ اَژان، ییٚکیٛاہ وٕنکیٚس چھِ اَژان أسۍ اَندَر یَتھ مٔشیٖد ہِنٛدِس اَصلی کَمپاوُنٛڈَس منٛز۔ تُہۍ چھِو وٕچھان یِم زیٖٹھۍ زیٖٹھۍ پِلَر، یُس اَمیُک محراب چھُ، یہِ کوٗتاہ بوٚڑ چھُ، اَمیُک تالو یہِ کوٗتاہ زیوٗٹھ چھُ۔ یُس آیا صوفیہُک یُس یہِ اَمیُک گُمبد چھِ، یہِ چھِ 31 میٖٹر زیچھرایَس منٛز۔ اگر أسۍ وَنو کٲشِر حِسابَس پٮ۪ٹھ، یہِ چھِ 100 پھٕٹہٕ کھجر، یُس اَمیُک گُمبد چھِ۔ بیٚیہِ یُس اَمِچ ہایِٹ چھِ، یُس اَمیُک تھزر چھِ، یہِ چھِ 60 میٖٹر، یَتھ أسۍ 200 میٖٹر ہٮ۪کو ؤنِتھ۔ یِم اَتھ گُمبدَس منٛز چھِ، اَتھ منٛز چھِ 40 دارِ، یِمو داریو منٛز اَندَر لایِٹ ٲس یِوان، کیٛازِکہِ ییٚمہِ وِزِ یہِ بَنومُت چھُ، تَمہِ وِزِ اوس نہٕ أزِکۍ پٲٹھۍ لایٹِنٛگ ہُنٛد سِسٹَم آسان کینٛہہ، اَوَے چھِ اَپٲرۍ ٲسۍ پَتہٕ لایٹہِ ہُنٛد اِنتظام یِوان کَرنہٕ۔ بیٚیہِ چھِ آمُت تِتھ کٔنۍ بَناونہٕ، اگر کانٛہہ نفر کَتھ کَرِ، یُس فرٛنٛٹَس منٛز کَتھ کَرِ، یہِ کَتھ گژھِ واتٕنۍ سارنٕے نفرَن تام۔ اَتھ چھِ آمُت تِتھَے کٲٹھی، یَتھ أسۍ وَنان چھِ ڈِزاین کَرنہٕ، یُس آواز، یُس ساوُنٛڈ تِتھ کٔنۍ کَرِ ٹرٛیوٕل، یُس لاسٹَس آسہِ نفر بِہِتھ، تٔمِس تام تہِ واتہِ آواز۔ یُس کرٛسچَن مِتھولوجی چھِ، اَتھ منٛز چھِ یِم کَران شکلہٕ اِستعمال۔ کیٛازِکہِ یُس مےٚ گۄڈٕ تہِ ووٚن، یُس عبادت گاہ چھِ، اَمیُک چھُ آسان اَکھ مقصد کہِ اِنسان گژھِ گژھُن دُنیا نِش الگ۔ یُتھُے اَکھ اِنسان اور چھُ اَژان، یہِ وٕچھان اَتہِ اَصٕل چیٖز، یا یِم اِنسانَس حیران دہ چھِ کَرناوان، چاہے تِم پَتہٕ ڈِزاین آسَن یا شکلہٕ آسَن۔ یِم کرٛسچَن ٲسۍ، یِم چھِ کَران یوٗز شکلہٕ، چاہے تِم ملکَن ہٕنٛز شکل چھِ آسان، یا حضرت مریم علیہ السلام سٕنٛز یِم وَنان چھِ، یا جیٖزَس سٕنٛز یُس یِم بَناوان چھِ۔ وٕنکیٚس چھِ یِمَن پٮ۪ٹھ پَردٕ ترٛٲیِتھ، کیٛازِکہِ یِم مٔشیٖد، تِم چھِنہٕ یِوان اَصٕل پٲٹھۍ ہاونہٕ کینٛہہ۔ مگر یُس تُہۍ وٕچھان چھِو، اَتھ پٮ۪ٹھ چھِ یِم ژور ملک بَنٲیِتھ، یِم چھِ ژور یِم مُہِم ملک چھِ، تِہٕنٛز یِمو بَنٲومٕژ پینٹِنٛگ۔ مگر سۭتۍ سۭتۍ یُس اِسلامِک مِتھولوجی چھِ، اَتھ منٛز چھِنہٕ أسۍ ہٮ۪کان شکلہٕ اِستعمال کٔرِتھ کینٛہہ، تَوَے چھِ اَتھ منٛز یِم کَران جیومیٹری کَران اِستعمال، یا تِتھۍ پوش بَناوان یِتھۍ نہٕ یَتھ دُنیاہَس منٛز آسَن کِہیٖنۍ۔ یِتھ کٔنۍ بیٚکِس ویٖڈیوَس منٛز سلیمان جامع یُس اِنٹیٖریَر چھِ، تَتھ منٛز چھِ تِتھۍ تِتھۍ پوش بَنٲیِتھ، یِم نہٕ یَتھ دُنیاہَس منٛز لَبنہٕ چھِ یِوان۔ سُہ چھُ آسان اَکھ، مان ژٕ، یِم چھِ تَتھ وَنان جنتُک پوش۔ یُتھُے اَکھ اِنسان اور واتہِ، سُہ اَژِ مٔشیٖد منٛز، سُہ گژھِ پنٛنہِ دُنیاہَس نِش ڈِسٹرٛیکٹ، تٔمِس مِلہِ اَکھ الگ ڈایمٮ۪نشَنَس واتہِ سُہ۔ یَتھ چھِ ہیٚرِ بیٛاکھ پور، ییٚتہِ اَصلی واریاہ پرٛٲنۍ آرٹ چھِ، موزایِک چھِ، یِم واریاہ مشہوٗر چھِ یَتھ آیا صوفیَس خٲطرٕ۔ مگر وٕنکیٚس چھِ تَتھ کٲم چَلان، تور ہٮ۪کو نہٕ أسۍ وٕنکیٚس گٔژھِتھ کینٛہہ۔ تُہۍ چھِو وٕچھان کِتھ کٔنۍ چھِ یَتھ اَصٕل پٲٹھۍ کٲم کٔرِتھ، کِتھ کٔنۍ چھِ یِمو یہِ پانٛژو ؤرِیو منٛز یہِ بَنومُت، یہِ اَکھ محتشم اَکھ سٹرکچر بَنومُت۔ 1600 منٛز سُلطان احمد یُس عثمانُک پادشاہ اوس، سُہ اوس چاہان بہٕ تہِ بَناوٕ اَکھ تیُتھ سٹرکچر یُس آیا صوفیہ کھۄتہٕ زیادٕ بہتر آسہِ۔ تٔمۍ بَنٲو پَتہٕ سُلطان احمد جامع، یَتھ آز ناو چھِ، یَتھ أسۍ بلیو ماسک تہِ چھِ وَنان۔ یہِ چھِ آیا صوفیہ جامعس بٕتھِ کَنہِ، 2 یا 3 مِنَٹ چھِ واکِنٛگ ڈِسٹَنس، یہِ چھُ اَکھ أکِس نزدیٖک۔ یُس بیٛاکھ ویٖڈیو آسہِ، تَتھ منٛز ہاوو تۄہہِ بہٕ سُلطان احمد جامع کِتھ کٔنۍ چھِ آمٕژ بَناونہٕ، اَمیُک أنٛدرِم سٹرکچر کیُتھ چھُ، بیٚیہِ کِتھ کٔنۍ چھِ اَتہِ وٕنکیٚس لُکھ عبادت کران۔